لَذت چھِ اَتھ واریاہ اَصٕل۔ واریاہ اَصٕل۔ بَنٲوۍ اَتھ دانَس پٮ۪ٹھ۔ دانَس پٮ۪ٹھ چھِ گژھان زیادٕ لَذت۔ آ، بیٚیہِ چھُ خۄدایَن تھوٚومُت اَکھ نِظام اَتھ دانَس پٮ۪ٹھ۔ اَتھ چھُ ٹیسٹ برونٛہہ پٮ۪ٹھَے یہِ دان، دانَس پٮ۪ٹھ چھُ واریاہ لَذت گژھان۔ اچھا، یہِ دانَس پٮ۪ٹھ رَنو، تَتھ چھِ زیادٕ لَذت گژھان۔ زیادٕ لَذت، آ، گیسَس پٮ۪ٹھ چھُنہٕ تیُتھ گژھان۔ یہِ چھِ اَتھ سۭتۍ ترٛاوُن وٕنکیٚنَس۔ آ۔ اَتھٕے سۭتۍ آب پَتہٕ۔ پَتہٕ چھُ ترٛاوُن ہاکھ منٛز۔ آبَس منٛز ترٛاوُن ہاکھ، آ۔ کَرُن مِکٕس اَصٕل پٲٹھۍ۔ کَرُن مِکٕس، پَتہٕ ترٛاوُن پرٛٮ۪تھ کانٛہہ مصالہٕ۔ بسم اللہ۔ برونٛہہ ٲسۍ کران ایز اے لایٹ یوٗز، ٲسۍ نا لایٹہِ موٗجوٗب تہِ کران برونٛہہ یوٗز؟ آ، تُہۍ ٲسوا کران سۄ؟ میٲنِس وقتس منٛز چھَنہٕ کینٛہہ تہٕ مگر تِم برونٛہہ چھِ ٲسمٕتۍ کران۔ آ، برونٛہہ ٲسۍ مےٚ یِمَے زالان، لٔش۔ لایٹ کران یوٗز، ہاں؟ آ۔ تو باقی آپ دیکھ سکتے ہو، اس کو بولتے ہیں کشمیری میں کُنڈ۔ ییٚتہِ چھَنہٕ یہِ دٕہ لگان کینٛہہ۔ دٕہ چھُنہٕ لگان اتھ بانس کینٛہہ، یُس اتھ پٮ۪ٹھ آسہِ تھوٚومُت۔ اتھ چھِ میٚژ مٔژمٕژ، أدٕر میٚژ۔ امہِ سۭتۍ چھِنہٕ پتہٕ یتھ دٕہ لگان کینٛہہ، نتہٕ چھِ ہٮ۪کان کڑٲے خراب گٔژھِتھ، کانٛہہ تہِ بانہٕ آسہِ۔ تو آز بناوو أسۍ گاڈا یتھ پٮ۪ٹھ۔ باقی تُہۍ کٔرۍزیو کومٮ۪نٛٹ، تُہۍ کیٛاہ چھِو ونان؟ أسۍ چھِ ونان یتھ کُنڈ کرُن۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہ جگر میٖن آسن سٲلِم ٹھیٖک۔ Welcome back again. امید کرتا ہوں کہ آپ سبھی خیر و عافیت سے ہوں گے۔ اللہ آپ سب کو سلامت رکھے۔ چینل پہ اگر نئے ہو تو چینل کو سبسکرائب ضرور کرنا۔ تو جی، ابھی میں نکلا مارکیٹ کے اور۔ ایکچولی میں نے سوچا آج کچھ اسپیشل بنائیں گے۔ ممی کو میں نے بولا آج کچھ اسپیشل بنائیں گے۔ تٔمۍ ووٚن بازرٕ اَن گاڈٕ۔ یہ ہے جی میرے ساتھ احسان بھائی۔ ہیلو۔ How are you بھائی؟ بڑھیا بھائی۔ کہاں جانا ہے؟ چلیے بھائی، مارکیٹ تک جاتا ہے، مجھے بھی کچھ سامان لینا ہے۔ تجھے کیا لانا ہے؟ Let's see بھائی، دیکھتے ہیں۔ تو جی، آج لائیں گے گاڈ۔ گاڈ اَنو۔ فی الحال درٛاے أسۍ مارکیٹ۔ آز تام چھِنہٕ مےٚ زٕہٕنۍ پانہٕ گاڈ رَنِمٕژ۔ آز ہیٚچھِ بہٕ پانے گاڈ رَنٕنۍ، ممی ہیٚچھنایہِ۔ آگے دیکھیں گے کیسا کیا رہتا ہے۔ تو let's go اور کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ ہیٹرز چھِ آسان پرٛٮ۪تھ کٲنٛسہِ، یِم نفرت چھِ کران، تَمہِ سۭتۍ چھِ واریاہ بوٗسٹ میلان، یعنی اِنسانَس ہمت میلان برونٛہہ کُن پکنس۔ تو راتھ اوس مےٚ نفر اکھ ونان، "راسِک بھائی، آپ کے بہت سارے ہیٹرز اپنے ڈسٹرکٹ کے ہیں، یعنی ڈسٹرکٹ کپوارہ کے۔" پھر میں نے چیک بھی کیا، بہٕ چھُس کران منٛزٕ منٛزٕ کومٮ۪نٛٹ تہِ چیک، بہٕ چھُس پتہٕ وٕچھان یہِ کتہِ چھُ روزان۔ تو ڈسٹرکٹ کپوارہ کے بہت سارے مطلب ہیٹرز ہیں۔ بہٕ وَنہٕ نہٕ کینٛہہ کہِ کۄپوارِکۍ چھِنہٕ مےٚ سپورٹ کران کینٛہہ۔ الحمدللہ، پرٛٮ۪تھ کانٛہہ چھُ مےٚ آلموسٹ سپورٹ کران۔ چھُنہٕ حظ احسان بھائی؟ بِلکُل۔ پرٛٮ۪تھ کانٛہہ چھُ سپورٹ کران۔ ہیٹرز، یِہنٛدِس بارس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ ہیٹرز گونا ہیٹ بھائی، کوئی ٹینشن نہیں ہے۔ کوئی ٹینشن نہیں۔ بیٚیہِ وَنو بہٕ تۄہہِ کٲشِر پٲٹھۍ، چھِنہ کٲشِر اکھ کتھ، چوٗنٛکہِ تۄہہِ چھُو پَے، پرٛٲنۍ اگر کانٛہہ تہِ کتھ آسہِ نا، اس میں بہت ساری سچائی ہوتی ہیں۔ پرٛٲنۍ اکھ کتھ چھِ، پننیو چھُکھ نہٕ پیغمبر تہِ مونمُت۔ باقی یِیو تۄہہِ پانے سمجھ، اتھ منٛز چھِ واریاہ گہرٲیی، چھِنہ کُنہِ کتھِ منٛز آسان واریاہ وزن، واریاہ میٖنِنٛگ نیران۔ یہاں سے ہوتا ہے جی کپوارہ مارکیٹ سٹارٹ۔ تو ابھی ہمیں آگے جانا ہے، باقی موسم بھی نا آج کافی بڑھیا سا ہے۔ شیٖنُک چھُنہٕ فی الحال کانٛہہ اِمکانٕے، منٛزَے چھُ باسان پگاہ پیٚیہِ شیٖن، اَتی چھُ موسم گژھان چینج۔ تو باقی خۄداے سٕنٛز قُدرت چھِ واریاہ بٔڑ، اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ جو اللہ چاہے وہی ہوگا۔ آپ دیکھ سکتے ہو گائز، جام نا کافی زیادہ ہے۔ اگر أسۍ وٕنکیٚنَس آسو نا بایکہِ پٮ۪ٹھ، اَسہِ چھِ ایٚکچُؤلی ریگوٗلر یِوان بایکہِ پٮ۪ٹھ، چھِنہٕ حظ؟ بِلکُل۔ فی الحال چھِ ژےٚ بایِک تھٲومٕژ بنٛد، ریٖزن؟ سردی، ریٖزن سردی، تۭر۔ جب تک گاڑی اپنے پاس ہے، تب تک گاڑی صحیح۔ بالکل صحیح، جب تک نہ بھائی واپس آئے گا، ہاں۔ تو باقی آپ دیکھ سکتے ہو، جام نا کافی زیادہ ہے، کیونکہ تۄہہِ چھُو پَے، آز چھِ واریاہ زیادٕ تۭر، سردی ہُنٛد موسم چھُ۔ راسِک بھائی، مجھے بھوک لگی ہے، بتاؤ کیا کھلائے گا پہلے؟ کھلائے گا، کھلائے گا۔ کل تم نے سیلیبریشن کیا ہے، میں نے کچھ کھایا نہیں ہے۔ یہ ہر وقت بولتا ہے کچھ کھائیں گے، کھائیں گے یار۔ کھٮ۪ن چٮ۪نَس سۭتۍ چھِ ژےٚ کیٛاہ تام پرٛون رِشتہٕ۔ سیریسلی، مجھے کچھ کھانا ہے، مجھے بریانی کھلا دے، کچھ کھلا دے، پر کھلا دے بھائی۔ تو عیش کر بھائی۔ My Kupwara, my pride. کچھ ٹائم پہلے مجھے ایک بندہ میسج کر رہا تھا، وہ سوپور سے ہے۔ اس نے بولا، "راسِک بھائی، ہمیں اپنے ویڈیو میں کپوارہ جامع مسجد دکھاؤ۔" یہ ہے جی جامع مسجد کپوارہ، آپ دیکھ سکتے ہو۔ یِم چھِ زِندٕ گاڈٕ۔ بون لیس کیٛاہ گٔے کٲشِر؟ کٲشِر حظ؟ یہِ گٔے کٲشِر گاڈ۔ بون لیس کۭتِس چھِ گژھان؟ بون لیس گوٚو 250۔ نِموا کِلوٗ؟ آ۔ 1 کِلوٗ نِموا؟ 1 کِلوٗ اوس یہِ۔ یِمَے چھِ حظ بیٹر؟ یہِ چھِ اَصٕل، اَتھ کیٛاہ چھِ؟ ژےٚ چھا رَنٕنۍ کِنہٕ تیٚلہِ تہِ کِہیٖنۍ؟ رَنٕنۍ ہاکَس سۭتۍ۔ ہاکَس سۭتۍ ہا، تیٚلہِ گوٚو یہِ نیُن، یہِ چھُنہٕ گژھان اَصٕل۔ 1 کِلوٗ تُلو ییٚمہِ منٛز، کیٛازِکہِ اَسہِ چھِ ژورَے مٮ۪مبر، نَتہٕ تُلو زیادَے۔ گاڈٕ تہِ رَچہِ مےٚ، یہِ چھُ کَران واریاہ ضد، یہِ چھُ وَنان مےٚ کھیٛاناو وٕنکیٚنَس بِریانی۔ کیا کھائے گا بھائی؟ بھائی، بریانی کھلا دے، جلدی لے آ۔ کس چیز کی بریانی؟ چکن والی بریانی لا جلدی۔ کس چیز کی مطلب؟ چکن بریانی۔ سیلیبریشن کا بھائی۔ اچھا، سیلیبریشن کی۔ چلو، یہی لانی ہے۔ ہاں۔ یہی کھاؤ گے؟ ٹھیک ہے، ہاں، یہی اس گاڑی میں کھائیں گے۔ چلو۔ دو لے آنا، ایک نہیں لے آنا۔ دو لاؤں گا یار، تو عیش کر۔ فی الحال ہم لیں گے جی یہاں سے بریانی۔ سر، بریانی۔ بریانی رٹو أسۍ ییٚتی۔ فہیٖم احمد۔ چٹنی وغیرہ اچھی سے ڈالنا۔ چیک کرو بھائی۔ فی الحال رٹو بریانی، کیازِ کہِ احسان چھِ کران ضد، یہِ چھِ ونان وٕنکیٚنس کھٮ۪مو بریانی، نتہٕ گوٚو واریاہ زیادٕ لیٹ۔ کیا کریں گے بھائی؟ وۄنۍ چھِ گاڈٕ تہِ بناوٕنۍ، وہ بندہ نا وہاں ویٹ کر رہا ہے احسان بھائی۔ چلو، thank you sir. تو عیش کر میری جان۔ بریانی ٲسیا کھیٚنۍ کِنہٕ بیٚیہِ کینٛہہ کھٮ۪کھ؟ نہیں بھائی، بس۔ ہنسی کیوں آ رہی ہے؟ اس کو نا ہنسی آ رہی ہے، پتہ نہیں اس کو کیوں ہنسی آ رہی ہے۔ کھائیں گے کہاں؟ چلو بھائی، آگے کھائیں گے، پہلے یہاں سے مارکیٹ سے نکلیں گے، جام دیکھو۔ ہم یہاں بھی کھا سکتے تھے نا یار، ریسٹورنٹ میں کھا سکتے ہیں نا۔ ہم گاڑی میں۔ واریاہ ٲسۍ کران کومنٹ، تُہۍ چھِو بریانی یوٗٹیوٗبر۔ اَسہِ چھِ ایٚکچُؤلی گژھان بریانی کھیٚنہِ زیادٕ، چھِنہٕ حظ؟ واریاہ چھِ کران کومنٹ۔ ہو رہی ہے تو obviously یار، جو ہم ڈیلی لائف میں کریں گے۔ لائف سٹائل وہی دکھائیں گے۔ یہاں سے ہے جی بائی پاس روڈ، کپوارہ کا بائی پاس روڈ۔ پیچھے جو آپ نے روڈ دیکھا، وہاں سے ہم جا سکتے ہیں سری نگر کے اور۔ باقی یہاں سے کوئی راستہ نہیں ہے کسی ڈسٹرکٹ میں جانے کا۔ اگر أسۍ گژھُن آسہِ نا سری نگر یا کہیں بھی سوپور، بارہمولہ، یہاں سے جا سکتے ہیں۔ فی الحال ہم نکلیں گے، کہاں جائیں گے ابھی؟ تجھے کچھ لینا ہے کیا؟ مجھے بیسن لینا تھا، وہ کہاں پہ ملے گا؟ بیسن، بیسن۔ او بھائی، پکوڑے بنانے ہیں، پکوڑے۔ موڈ آیا تو پکوڑے بنائیں گے انشاءاللہ۔ نہ، بنانے ہیں یار، کیوں نہیں بناؤ گے؟ میرے بغیر پکوڑے کھائے گا یار، پکوڑ۔ ہم بولتے ہیں پکواڑے۔ ہم بولتے ہیں پکواڑے۔ واریاہ چھِ وَنان پکوڑ۔ ہاں، سب کچھ، سب مطلب جس کو جو بولنا آتا ہے وہ بول دو بھائی۔ یہاں پر ہم رکے، سن سیٹ آپ دیکھ سکتے ہو۔ اب ہم کھائیں گے جی بریانی۔ بریانی کرو ٹیسٹ، کیونکہ واریاہ چھِ وَنان تُہۍ چھِو بریانی ولاگر۔ ژےٚ کوٚرتھا ایٚکسیپٹ أسۍ چھِ بریانی ولاگر؟ بالکل۔ ایٚکسیپٹ کوٚر اَسہِ۔ ایسا ہے کہ ہم ڈیلی ولاگنگ کرتے ہیں نا، ڈیلی بیسس پہ۔ لائف سٹائل شیئر کرتے ہیں۔ بالکل صحیح۔ بسم اللہ الرحمن الرحیم۔ وٕچھِو، بہٕ چھُس ایٚکچُؤلی کھٮ۪وان دۄہَے دۄہَے اَتھٕ سۭتۍ، ہاتھ سے میں کھاتا ہوں، لیکن آج نا چمچ سے کھانا پڑا۔ مارکیٹ سے میں واپس آیا، ابھی میں پہنچا جی گھر۔ ممی، ہاکھ چھا کَڑُن؟ یہ ہے جی ہاکھ۔ یہِ گوٚو فرٛٮ۪ش ہاکھ۔ کٲشُر ہاکھ۔ یہِ کۭتِس ٹایمَس چھُ روزان؟ روزان ونٛدس۔ ونٛدس چھُ روزان برابر یہِ۔ یہِ ہاکھ چھُ زبردست، یہِ چھُ گرٛیٖن ہاوسَس منٛز، یہِ چھُ ونٛدس روزان برابر۔ چوٗنٛکہِ تۄہہِ چھُو پَے، اَسہِ چھِ زٕ گرٛیٖن ہاوُس، بیٛاکھ چھُ ہورٕ کَنۍ۔ یہ ہے جی کھنسا۔ کھنسا، ہیلو کرو۔ حجاب کیٛازِ چھُے نہٕ لگومُت؟ بہٕ ٲسٕس کنٛگہٕ والان، سُہ روٗد تَتی۔ کیٛاہ اوس؟ بہٕ ٲسٕس نا کنٛگہٕ والان، مےٚ گوٚو پَتہٕ مٔشتھٕے لگاوُن۔ حجاب گژھِ ہا مٔشِتھ گژھُن؟ وۄنۍ لگاوکھا وۄنۍ؟ آ۔ چلو، آز کھٮ۪کھا ژٕ گاڈٕ اَسہِ سۭتۍ؟ آ۔ اگر ژٕ مےٚ پننہِ بیٚنہِ آسکھ نَے، آ۔ ژٕ کھٮ۪ناوَتھ بہٕ گاڈٕ۔ ژٕ چھکھ پِتٕر بٲے سٕنٛز کوٗر۔ سُہ گوٚو مطلب دوٗر رِشتہٕ دٲری، چھِنا؟ نہ، ژٕ کر تہٕ عٲش، چانہِ کھۄتہٕ چھے۔ ہاکھ چھِ فرٛٮ۪ش، یہِ چھِ اَسہِ وٕنکیٚنَس وارِ منٛز کھالان۔ گاڈٕ بَناوو أسۍ آز گَری۔ کَتھ پٮ۪ٹھ؟ مےٚ باسان مٔمی دانَس پٮ۪ٹھ بَناوو۔ ژٕ کیٛاہ چھُکھ وَنان؟ گیسَس پٮ۪ٹھ ہا کَرو۔ مٔمی چھِ وَنان أسۍ بَناوو گیسَس پٮ۪ٹھ، بیٹر روزِ۔ أسۍ کَرو پَنُن ٹرٛیڈِشَن فالو، یعنی کشمیٖرُک کلچر فالو۔ تو أسۍ بَناوو دانَس پٮ۪ٹھ۔ فی الحال گژھو گَرٕ کُن۔ یہِ ہے جی ہاکھ، گَرٕ چھِ اَسہِ ییٚتہِ پٮ۪ٹھ کَمٕے دوٗر۔ ہۄتھ جایہِ چھِ اَسہِ گَرٕ، یَپٲرۍ چھُ سون باغ۔ تو گایز، وۄنۍ زال دانَس پٮ۪ٹھ گاڈٕ۔ دانَس پٮ۪ٹھ رَنو گاڈٕ۔ آ۔ یہِ چھِ لٔش۔ پرٛٲنۍ پٲٹھۍ۔ پرٛٲنۍ پٲٹھۍ، ہاں؟ آپ دیکھ سکتے ہو، یہِ چھِ سون ٹرٛیڈِشَن، چھُنہ مٔمی؟ آ۔ لٔش چھِنہ، یہِ چھِ پیٹرول کھۄتہٕ تیز آسان۔ یہِ چھِ اَصٕل پٲٹھۍ نار زالان۔ برٛونٛہہ ٲسۍ کران ایز اے لایٹ یوٗز۔ ٲسۍ نا لایٹہِ موٗجوٗب تہِ کران برٛونٛہہ یوٗز؟ آ، تُہۍ ٲسوا کران زٕ؟ میٲنِس وقتس منٛز چھَنہٕ کینٛہہ تہٕ مگر۔ اچھا، تُہنٛدِس وقتس منٛز، آ۔ چٲنِس وقتس منٛز نہٕ کینٛہہ۔ تِم برٛونٛہہ چھِ ٲسمٕتۍ کران۔ آ، برٛونٛہہ ٲسۍ مےٚ یِمَے زالان، لٔش۔ لایٹ کران یوٗز، ہاں؟ آ۔ تو باقی آپ دیکھ سکتے ہو، اس کو بولتے ہیں کشمیری میں کُنٛڈ۔ ییٚتہِ چھَنہٕ یہِ دٕہ لگان کینٛہہ۔ دٕہ چھُنہٕ لگان اَتھ بانَس کینٛہہ، یُس اَتھ پٮ۪ٹھ آسہِ تھوٚومُت۔ اَتھ چھِ میٚژ مٔژمٕژ، أدٕر میٚژ۔ اَمہِ سۭتۍ چھِنہٕ پَتہٕ یَتھ دٕہ لگان کینٛہہ، نَتہٕ چھِ ہٮ۪کان کَڑٲے خراب گٔژھِتھ، کانٛہہ تہِ بانہٕ آسہِ۔ تو آز بَناوو أسۍ گاڈٕ یَتھ پٮ۪ٹھ۔ باقی تُہۍ کٔرۍزیو کومٮ۪نٛٹ، تُہۍ کیٛاہ چھِو وَنان؟ أسۍ چھِ وَنان یَتھ کُنٛڈ کَرُن۔ فی الحال زول اَسہِ نار فِٹ آیَس منٛز۔ گاڈٕ تہِ کَرٮ۪کھ اَصٕل پٲٹھۍ صاف، یِم چھٔلِکھ اَصٕل پٲٹھۍ۔ نار تہِ لوٚگ اَصٕل پٲٹھۍ دَزنہِ۔ اس کو یہ پہلے مکس کرنا پڑتا ہے، اس کے بعد اس کو نمک بھی ڈالنا پڑتا ہے۔ پَتہٕ چھِ پٮ۪وان یِم ترٛاوٕنۍ تیٖلَس منٛز۔ تیٖل چھُ وٕنکیٚنَس تیار گژھان کڑاے منٛز۔ اَتھٕ سۭتۍ تہِ ہٮ۪کو رَلٲوِتھ۔ اَصٕل پٲٹھۍ کر ژٕ مِکس اَتھ یہِ۔ اَتھ چھِ اَصٕل پٲٹھۍ پٮ۪وان مَتھُن یہِ، ہاں؟ یِم پَتہٕ کیٛاہ چھِ اَتھ کَرُن؟ یِم چھِ ترٛاوٕنۍ تیٖلَس منٛز۔ اچھا، تیٖلَس منٛز چھِ ترٛاوٕنۍ۔ ییٚلہِ یِم تَلنہٕ یِن اَصٕل پٲٹھۍ، پَتہٕ چھِ ترٛاوُن آب۔ پَتہٕ چھِ ترٛاوُن اَتھ آب۔ آ۔ اَتھ تہِ سۭتۍ ترٛاوُن؟ آ۔ اَتھ یی سۭتۍ آب پَتہٕ۔ پَتہٕ چھُ ترٛاوُن ہاکھ منٛز۔ آبَس منٛز ترٛاوُن ہاکھ، آ۔ کَرُن مِکٕس اَصٕل پٲٹھۍ۔ کَرُن مِکٕس، پَتہٕ ترٛاوُن پرٛٮ۪تھ کانٛہہ مصالہٕ۔ بسم اللہ۔ بسم اللہ۔ یہ آپ دیکھ سکتے ہو، اصلی گاڈٕ کِتھ پٲٹھۍ چھِ رَنان۔ آز سوٗنٛچ اَسہِ، آز رَنو أسۍ دانَس پٮ۪ٹھ گاڈٕ، نَتہٕ چھِ گیسَس پٮ۪ٹھ سٲری رَنان گاڈٕ۔ یُس چیٖز دانَس پٮ۪ٹھ رَنو نا، تَتھ چھِ الگٕے ٹیسٹ گژھان۔ ہاکھ تہِ چھِ وٕنکیٚنَس ژَٹان۔ یہِ چھا پٮ۪وان اَمہِ نِش لۄکُٹ کَرُن کِنہٕ یوٚتُے؟ نہ، نہ، یہِ چھُ یُتُے بوٚڑ پٮ۪وان تھاوُن۔ یہِ چھا بوٚڑُے بوٚڑُے چھُ پٮ۪وان تھاوُن؟ یہِ چھُ اَتھ منٛز پَتہٕ مِکٕس کَرُن۔ وٕنکیٚنَس چھِ گاڈٕ گژھان تیار۔ ان کا کلر نا چینج ہونے لگا، آپ دیکھ سکتے ہو۔ کینٛہہ گاڈٕ گٔے تیار، تُہۍ ہیٚکِو وٕچھِتھ۔ یِم گٔے یَلہٕ کِنہٕ نہ؟ یِم چھِ نٮ۪بر کَڑٕنۍ۔ یِم کَڑو نٮ۪بر۔ اَمہِ پَتہٕ کیٛاہ چھُ کَرُن؟ اَمہِ پَتہٕ چھُ پَتہٕ ترٛاوُن اَتھ تیٖلَس منٛز آب۔ تیٖلَس منٛز ترٛاوُن آب۔ آ، پَتہٕ ترٛاوُن ہاکھ منٛز۔ ہاکھ ترٛاوُن اَتھ سۭتۍ۔ آ۔ کۭتِس ٹایمَس؟ یوٚتام سُہ اَصٕل پٲٹھۍ تیار گژھِ۔ گژھِ، آ۔ پَتہٕ کِتھ پٲٹھۍ چھُ لاسٹَس دۄنوَے ترٛاوُن رَل؟ آ، رَل۔ پاک لَگہِ اَصٕل پٲٹھۍ، پَتہٕ چھِ اَتھ مصالہٕ وغیرہ پٮ۪وان سۭتۍ ترٛاوُن۔ آ۔ گاڈٕ رَننَس چھِ واریاہ طریٖقہٕ، تُہۍ کٔرۍزیو کومٮ۪نٛٹ، تُہۍ تہِ چھِوا سٲنی پٲٹھۍ رَنان کِنہٕ بیٚیہِ کُنہِ طریٖقَس منٛز؟ اَتھ چھِ واریاہ طریٖقہٕ رَننَس۔ کومٮ۪نٛٹ کٔرِتھ ؤنۍزیو ضروٗر۔ ان کا ٹیسٹ نا کافی بڑھیا ہوگا۔ کیٛازِ کہِ یِم رَنہِ دانَس پٮ۪ٹھ۔ اَتھ چھا آب ترٛاوُن؟ آ۔ ترٛاو اَتھ آب سۭتۍ۔ اَتھ چھِ اَتھ آب تہِ ترٛاوُن۔ بیٚیہِ چھُسا ترٛاوُن؟ آبہٕ چھِ کینٛہہ مصالہٕ کران وٕنکیٚنَس تیار، یہِ چھِ اَتھ سۭتۍ ترٛاوُن۔ تیاری ہو رہی ہے، کچھ ٹائم لگے گا تیار ہونے میں۔ یہِ چھِ اَتھ سۭتۍ ترٛاوُن وٕنکیٚنَس۔ بس۔ ترٛاو سُہ گوٚو تیار۔ آ۔ یہِ گوٚو تمام مصالہٕ۔ اَتھ منٛز چھُ سورُے مصالہٕ مِکٕس۔ آ، سورُے رَل گَل۔ اَتھ چھا ترٛاوُن ہاکھ وۄنۍ سۭتۍ؟ ترٛایہِ ژٕ اَتھ ہاکھ۔ بسم اللہ۔ تو گائز، فائنلی ہاکھ گوٚو تیار۔ آپ دیکھ سکتے ہو، ہاکھ گوٚو اَصٕل پٲٹھۍ تیار۔ وۄنۍ چھِ اَتھ منٛز ترٛاوٕنۍ گاڈٕ۔ گاڈٕ۔ اَتھ منٛز چھِ وۄنۍ ترٛاوٕنۍ گاڈٕ۔ بسم اللہ۔ وۄنۍ چھِ اَتھ منٛز ترٛاوٕنۍ گاڈٕ۔ تو گائز، فائنلی آپ دیکھ سکتے ہو، گاڈٕ گٔے تیار۔ اب کریں گے جی ان کا ٹیسٹ۔ ترٛایہِ آنچار۔ گۄڈٕنیتھ کرِ آبہٕ ٹیسٹ۔ گاڈن سۭتۍ یُس ہاکھ چھُنہ آسان، اَتھ چھِ زیادٕ لذت گژھان۔ تیوٗت چھُنہٕ آسان گاڈن لذت کِہیٖنۍ، یوٗتاہ یَتھ ہاکَس چھِ گژھان لذت۔ آبَن کوٚر ٹیسٹ۔ آبا، کیُتھ لذت چھُ اَتھ؟ لذت چھِ اَتھ واریاہ اَصٕل۔ واریاہ اَصٕل۔ بَنٲے نا دانَس پٮ۪ٹھ۔ دانَس پٮ۪ٹھ چھِ گژھان زیادٕ لذت۔ آ، بیٚیہِ چھُ خۄدایَن تھوٚومُت اَکھ نِظام اَتھ دانَس پٮ۪ٹھ۔ اَتھ چھُ برونٛہہ پٮ۪ٹھَے یہِ دان، دانَس پٮ۪ٹھ چھُ واریاہ لذت گژھان۔ اچھا، یہِ دانَس پٮ۪ٹھ رَنو، تَتھ چھِ زیادٕ لذت گژھان۔ زیادٕ لذت، آ، گیسَس پٮ۪ٹھ چھُنہٕ تیُتھ گژھان۔ اور یہ ہمارے کلچر میں آتا ہے، دان چھِ یِوان سٲنِس کشمیٖر کِس کلچرس منٛز۔ بسم اللہ الرحمن الرحیم۔ پنُن کلچر گژھِ نہٕ زٕہٕنۍ مٔشراوُن۔ باقی کومٮ۪نٛٹ کٔرِتھ ؤنۍزیو ضروٗر، یِتھ پٲٹھۍ أسۍ چھِ گاڈٕ رَنان، تُہۍ تہِ چھِوا اَتھی طریٖقَس پٮ۪ٹھ رَنان کِنہٕ بیٚیہِ کُنہِ طریٖقَس پٮ۪ٹھ؟ بیٚیہِ اگر آزُک وِلاگ پَسنٛد آسہِ آمُت، وِلاگ کٔرۍزیو ضروٗر لایک، بیٚیہِ کٔرۍزیو چینل سبسکرایب۔ باقی اللہ حافظ، ٹیک کیئر، بائے بائے۔